بسم اللہ الرحمن الرحیم۔ آز چھِ 15 سپٹمبر، سون کلاس چھُ ٲٹھمہِ ہُنٛد۔ سٲنۍ کِتاب چھِ کٲشُر۔ اَتھ منٛز یُس اَسہِ مضموٗن پَرُن چھُ، سُہ چھُ ہوٲیی جہاز۔ تُہۍ کھُلٲیتو پَنٕنۍ کِتاب، پیج نمبر کٔرۍتو 89۔ أتی وٕچھتو تُہۍ ہوٲیی جہاز مُتعلِق کیٛاہ چھُ لیوٗکھمُت۔ پٮ۪ٹھ کَنۍ چھِ اَتھ کینٛہہ الفاظ، یِم پَروکھ أسۍ گۄڈٕ۔ وُژھ پرٛنٛگ، کنٛگُل، پھۄکہٕ بال، وَٹہِ اَنُن، رۄخ پھِرُن، گیسولیٖن، بامل یُن، دِل وَرُن، جٲے بستہٕ۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانَس منٛز عقلہِ تہٕ وسیٖلہٕ کامہِ لاگان آمُت۔ آدن کالہِ پٮ۪ٹھَے اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وُپھنُک شوق وَٹہِ اَنان۔ سُہ اوس زیٖٹھ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ واریاہس کالس آس نہٕ یہِ شوق بامل تہٕ لٲگِن خیٲلی وُژھ پرٛنٛگ وُپھۍ ناوٕنۍ، یِمن منٛز زن تہِ پانہٕ سفر کران اوس۔ شوقس تسلی دِنہٕ کہِ امارٕ تھُر پھِر اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز بادشاہ، وزیٖر، عاشق یا درویش بیترِ وُژھ پرٛنٛگن منٛز اورٕ یور یِوان گژھان ٲسۍ۔ فوک لورس منٛز چھِ وُژھ پرٛنٛگ یا جٲدۍ بستہٕ وُپھۍ وارکہِ امارکُے نتیٖجہٕ۔ اما پوٚز وقت گُزرنس سۭتۍ سۭتۍ اوس اِنسان خیٲلی دُنیا منٛز نیٖرِتھ پٔزی تیُتھ کانٛہہ سامان بناوُن یژھان، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنوو اِنسانن اکھ بٔڑ پھۄکہٕ بال۔ سۄ ٲس بانسہٕ کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹھوٚپ ہیوٗ۔ اَتھ اوس نیٚبٕرۍ کاغذ لٲگِتھ تہٕ أنٛدٕرۍ کَنۍ کپُر۔ اَتھ کپرس اوس تیٖل یِوان چھکنہٕ۔ ییٚلہِ اَتھ غُبارس منٛز أنٛدرِم ہوا وُشنان اوس، اَمہِ سۭتۍ اوس غُبارٕ لۄتان۔ لۄتان لۄتانَے اوس یہِ ہوہَس منٛز وُڑُن ہٮ۪وان۔ اَمہِ قٕسمٕکۍ غُبارٕ آسنو تۄہہِ ضروٗر خانٛدرن خُنٛدرن پٮ۪ٹھ تہِ وُچھمٕتۍ۔ اَمہِ کامیٲبی سۭتۍ آو اِنسانس خیال زِ یہِ غُبارٕ اگر بٲنٛسہِ کانٮ۪و تہٕ کاغذ بُغار مضبوٗط چیٖزن ہُنٛد بناونہٕ یی، تیٚلہِ ہیٚکہِ یہِ پانس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ وُڑِتھ۔ کیٛاہ پوٚروٕ تۄہہِ اوٚتام؟ اوٚتام آو یہِ اَسہِ سمجھ کہِ اِنسان تہِ اوس یژھان جاناوارن ہٕنٛدۍ پٲٹھۍ وُڑُن۔ اَمہِ خٲطرٕ اوس أمِس أنٛدرٕ کِنۍ واریاہ شوق۔ پتہٕ کٔر أمۍ کوٗشِش۔ کوٗشِش کرنس منٛز کٔر أمۍ، گۄڈٕنٮ۪تھ بنوو أمۍ کانٮ۪ن ہٕنٛز اکھ پھۄکہٕ بال۔ یِتھ پٲٹھۍ أسۍ کانٛگڑِ کانہِ لگاوان چھِ، یِتھ پٲٹھۍ چھِ بونٛسن ہٕنٛز تہِ کانہِ آسان، تِمن چھِ یہِ شرط کہِ سُہ چھُ واریاہ لوٚت آسان۔ تہٕ اَتھ لگووُکھ کاغذ، أنٛدرٕ کِنۍ لگاوہوس کپرٕ۔ پتہٕ یُس اَتھ منٛز ہوا اوس آسان، ہوا اوس، ییٚلہِ کانٛہہ ہوا بنٛد چھُ روزان، سُہ چھُ وُشُن گژھان۔ تہٕ گرم ہوہَس چھِ یہِ شرط کہِ یہِ چھِ اِنسانَس ہیوٚر کُن دَکہٕ دِوان۔ تہٕ یِتھ پٲٹھۍ ییٚلہِ أمۍ یہِ غُبارٕ بنوو، پتہٕ یہِ غُبارٕ ہیوٚر کُن وُڑیو، آو أمِس اکھ خیال کہِ اِنسان ہسا ہیٚکہِ کانٛہہ چیٖز تیُتھ بنٲیِتھ یُس ہوہَس منٛز وُڑِ۔ اَمہِ برٛونٛہہ کُن کیٛاہ کوٚرُن؟ اَمیُک تجرُبہٕ کوٚر ساروٕے برٛونٛہہ فرانس کیو دۄیو بایو۔ یِم ٲسۍ فرانسٕکۍ زٕ بٲے۔ تِمو گٔنٛڈۍ أکِس مضبوٗط غُبارٕ سۭتۍ اکھ ٹوٗکٕر۔ ٹوٗکرِ منٛز بیٚہنووُکھ اکھ کٹھ، اکھ کۄکُر تہٕ اکھ بطُخ۔ یعنی ترٛےٚ جاناوار چھِ یِم، کٹھ، کۄکُر تہٕ بطُخ۔ یہِ مضبوٗط غُبارٕ کھوٚت یہِ گوٚب بار ہٮ۪تھ تہِ سٮ۪ٹھاہ تھوٚد۔ ییٚلہِ اَتھ غُبارَس أنٛدرِم ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ تہٕ کٹھ، کۄکُر تہٕ بطُخ سٲری ٲسۍ وارٕ کارٕ۔ یہِ صوٗرتہِ حال وٕچھِتھ دریوو اِنسانَس دِل۔ غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آے پتہٕ غُبارَس منٛز وۄزٕنۍ نارٕ ٹیٖنٛگ تھاونہٕ۔ وارٕ وارٕ ییٚلہِ ہائیڈروجن گیس معلوٗم کرنہٕ آو، پتہٕ روٗز نہٕ یہِ غُبارن منٛز نار زالنٕچ تہٕ نارٕ کنگِل ہٕنٛز ضروٗرت۔ ہائیڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گن لوٚت آسان۔ غُبارن منٛز آو یِہوٚے گیس برنہٕ یِوان۔ آوا سمجھ؟ یعنی اَمہِ پتہٕ کیٛاہ کوٚرُکھ؟ پتہٕ تھووُکھ منٛزَے نار اَتھ منٛز، پھۄکہٕ بالہِ منٛز، یِتھِس پھۄکہٕ بالہِ منٛز۔ پتہٕ ییٚلہِ یہِ ہوا، ہایڈروجن یہِ ہسا دٔریافت سپدیو، چوٗنٛکہِ یہِ چھُ 14 گن آسان آلریڈی ہوا نِش لوٚت، تہٕ اَمہِ ہوا سۭتۍ چھِ آلریڈی یِم چیٖز ہیوٚر ہٮ۪کان کھٔسِتھ۔ آز یِم ہوٲیی جہاز یا راکٮ۪ٹ ہیوٚر نَژان چھِ، یِم چھِ اَمی گیس کہِ وجہ ہیٚرِ نَژان۔ اَمہِ برٛونٛہہ کُن کیٛاہ چھُ لیوٗکھمُت یِمو؟ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبار بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قابوٗہَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبار اوس ہواہَس ماتحت آسان، یورٕ کُن ہوا چلہِ ہے، تورٕ کُن وُڑِ ہے غُبار تہِ۔ یعنی پانے اوس نہٕ ہٮ۪کان اِنسان کنٹرول کٔرِتھ اَتھ کینٛہہ۔ غُبارَس منٛز بیٚہن وٲلِس اوس نہٕ اَتھ رۄخ پھیرنُک طاقت۔ سٮ۪ٹھاہ سونٛچنہٕ سرنہٕ پتہٕ بنووُکھ اکھ پکھ، یعنی فین یُس تُہۍ وٕنکیٚنَس وٕچھان چھِو اَتھ، یُس اَتھ غُبارَس منٛز لوگُکھ، تہٕ پکھ چلاونہٕ خٲطرٕ آو غُبارَس منٛز اکھ لۄتہٕ وٲج سٹیٖم انجن لاگنہٕ۔ اَمہِ سۭتۍ ہیوٚک اِنسانن غُبارَس اورٕ یور رۄخ پھِرِتھ۔ ساروِیو برٛونٛہہ کوٚر 1783 عیٖسویَس منٛز غُبارَس منٛز بِہِتھ فرانسٕکۍ أکۍ غُبار بازن وُڈو۔ کر آو وُڈو کرنہٕ؟ یہِ چھُ یاد تھاوُن، 1783 عیٖسویَس منٛز کوٚر فرانسٕکۍ أکۍ ہوٲیی جہازن اَتھ منٛز وُڈو، جہاز رانن۔ أمۍ سُنٛد ناو اوس ماؤنٹ گولفایر۔ یِمن غُبارن ٲسۍ ڈاک سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ اَمہِ برٛونٛہہ کُن پَرو أسۍ پگاہ اِنشاءاللہ۔